رحمت تہِ چھُ نوٚنُے۔ السلام علیکم۔ وعلیکم السلام۔ ہے، کَتہِ چھُکھ آسان؟ ہے، وَلہٕ، بہٕ چھُس آسان بِستَرَس منٛز شۄنٛگِتھ، چاہے فونَس سۭتۍ ووٚتھُس۔ دوٚپمَے، ژٕ کٔرۍ زِ یِمَن فون، دَپُکھ، یِم یِن نہٕ وۄنۍ بَتَس وَتَس پٮ۪ٹھ۔ دَپُس، یِم یِن ڈایریکٹ چایہِ پٮ۪ٹھ۔ بہٕ وَنَکھ۔ وۄنۍ اگرے بَتہٕ تہِ آسہِ تِمو روٚنمُت، دَپُس، تُہۍ تہِ ییٖزیو نفر ژور پانٛژھ، اَسہِ کوٚر نہٕ تَمہِ آیہِ اِنتظامہ کینٛہہ۔ اَمے موٗجوٗب ژٕ رَلاو تِمَن فون، دَپُکھ۔ ہیلو، السلام علیکم۔ کیٛاہ ٹھیٖکٕے ہا؟ بَس، کیٛاہ کَران؟ ییٚتہِ اوسُس نیٚبرٕ کَنہِ بِہِتھ۔ ؤلِو کاکا دَپہِ یِمَن دَپُن، أسۍ یِمو نہٕ بَتَس پٮ۪ٹھ کینٛہہ۔ دوٚپُس، ییٚلہِ یِمَن نفر آسن سۭتۍ، تِم آسن ژور اَسہِ سۭتۍ۔ دَپان چھِ یورٕ آسن لگ بگ نفر سۭتۍ، ژورو علاوٕ یِن نہٕ یِم کینٛہہ۔ لگ بگ یِن ترٛےٚ۔ پَنٕنۍ چھِ ترٛےٚ تہٕ بہٕ گوٚوُس ژور۔ ہے، مےٚ حظ بَنیوسُے مَشوَرٕ۔ اَہن سا، اَکھ آسٮ۪س پِتُر بوے، بیٚیہِ ما آسٮ۪س یہِ پِتٕر بیٚنہِ، بیٚیہِ آسٮ۪س پۄپھتُر بوے اَکھ۔ بیٚیہِ چھُکھ ژٕ سۭتۍ وارٕ کارٕ۔ ہے، مےٚ حظ ووٚن، أمِس چھُ روٚنمُت۔ ہے، بوٗزِو تُہۍ، مگر أمۍ تہِ چھُنہٕ تیوٗتاہ خاص روٚنمُت زیادٕ کینٛہہ۔ تُہۍ تہِ ییٖزیو اورٕ کَمٕے، یِم تہِ یورٕ کَمٕے۔ یِہِنٛدِ گَرٕچ چھِ ژےٚ پَیی۔ وۄنۍ چھِ ژےٚ یِہِنٛز گَرٕچ پَیی تَوَے۔ اَمے موٗجوٗب دوٚپ مےٚ وۄنۍ۔ دوٚپُس، یِمو کوٚر ژھوٚٹُے پَہمَتھ۔ یِمو کوٚر ژھوٚٹُے پَہمَتھ، دَپان چھِ وۄنۍ یورٕ یِن ژور یا ترٛےٚ نفر۔ السلام علیکم، اَہَن حظ۔ اورٕ یِن ژور۔ اَہَن حظ، تِم ہسا چھِ أتھۍ۔ مےٚ حظ وَنیوس خۄدَس بہٕ وَنیوس۔ اَہَن حظ، تھٲیِو نا یِمو حظ سٲری تھپٲرۍ۔ مگر أمۍ مونُے نہٕ۔ أمۍ دوٚپ اورٕ، دوٚپُن، أمِس چھُنہٕ مانٕے ٹوٹل۔ گُلزار احمد، ژٕ وۄتھ ژٕ پَلہٕ زیٹھَن تہٕ دَپُس یہِ ووٚن، پَتہٕ کَرو کَتھ۔ اچھا، بیٚہہ، ہاں؟ ہے، بہٕ آیَس نہٕ پانَے، بہٕ یِمہٕ برونٛہہ برونٛہہ۔ پٔکِو سا، اچھا۔ کوٗرے۔ ہو پاپا، آیَس۔ پاپا، یوٗرۍ تہٕ۔ اے۔ وَن پاپا۔ بیٚہہ پَتھَر۔ بہٕ ہا اوسُس تِمَن سۭتۍ کَتھ کَران۔ اَہَنہِ وۄنۍ یِن نَے شامَن تِم۔ وۄنۍ چھِ ہُپٲرۍ واریاہ پٔژھۍ ہے، مےٚ دوٚپ بہٕ ما وَنَے ژےٚ وۄنۍ یُکنُے۔ مےٚ ہے ووٚنُکھ أسۍ یِمو یورٕ کَمٕے زٕ ترٛےٚ نفر تہٕ اَسہِ کوٚر ژھوٚٹُے، چایہِ پٮ۪ٹھٕے ییٖزیو وۄنۍ۔ تِمَن ہے گوٚو مُشکِل، مےٚ ووٚن ژےٚ، تۄہہِ چھو پَیی وۄنۍ أسۍ کۭتیٛاہ غریٖب چھِ، اَتھ ہٮ۪کو نہٕ أسۍ کِہیٖنۍ کٔرِتھ۔ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان۔ پاپا، بہٕ وَنَے کَتھ اَکھ۔ وۄنۍ لوٚگ سُے ؤنِتھ۔ چھُے نہٕ میون تیوٗت پھیران اگر ژٕ آسہٕ ہا۔ السلام علیکم۔ ہے، مےٚ چانہِ موٗجوٗب یوٗت کوٚر، ژٕ کیٛازِ وَدُن ہٮ۪وان لوٚگ سُے یہِ دِتھ؟ ہاے، ژٕ کیٛازِ وَدُن ہٮ۪وان؟ ژےٚ کیٛاہ گوٚوُے آزٕے؟ خوشی ہُنٛد دۄہ چھُ۔ کَرِ لوٚگ سُے وۄنۍ ژھۄپہٕ۔ اَہَن، مےٚ چانہِ موٗجوٗب یوٗت کوٚر۔ تارُن حظ اَپٲرۍ وَدُن ہٮ۪وان۔ لوٚگ سُے وۄنۍ بیٚہہ ژھۄپہٕ کٔرِتھ۔ کَرِ ژھۄپہٕ۔ اَہَن، آزَے خوشی ہٕنٛز دۄہ چھِ۔ ژےٚ کیٛاہ گوٚوُے؟ اَہَن، ییٚلہِ ژٕ وَدُن ہٮ۪کھ نَے، ژےٚ کَتہِ روزی سۄ موج خۄش؟ اَہَن، بہٕ نَے چانہِ موٗجوٗب وَدُن ہٮ۪وان، مےٚ دوٚپ ژےٚ گژھی نہٕ دِلَس پٮ۪ٹھ واتُن ٹھیٖک۔ مگر ژٕ چھَکھ وَدُن ہٮ۪وان پانہٕ، ژےٚ کیٛاہ گوٚوُے؟ مےٚ لوٚگ سُے وۄنۍ، کَر اَپور۔ گُلزار احمد سورُے برداشت چھُس کران أہٕنٛدِس پٮ۪ٹھ۔ ٲخٕر چھُ کرُن وۄنۍ کیٛاہ کرٕ؟ مےٚ ہسا چھُ ٹٮ۪نشن بلاے یِہُنٛد۔ تَمہِ دۄہ وَنیومَے۔ یہِ ہسا وَسہِ ہا مےٚ نکھٕ نا، مےٚ ژَلہِ ہا پھیٚکیو پٮ۪ٹھٕ بار۔ وَنیومَے تَمہِ دۄہ گَرٕ دیُت مےٚ زبان ژھانٛڈُن، مےٚ اوٚن کَمَل گَرَم۔ وۄنۍ حظ چھِ یِہوٚے نا مُشکِل رَژھ کھنٛڈ یہِ موقعہٕ آسہِ۔ کَرُن تیار، وَلہٕ ژیر گژھِ تہٕ وَنہِ۔ مےٚ باسان أسۍ کَرو کٲم، تۄہہِ مۄکلووٕ یِمو بَتہٕ وَتہٕ سورُے دِتھ؟ سورُے، ییٚتہِ چھُ وۄنۍ وۄتھُن، مےٚ چھُ سامان وامان سورُے۔ ژٕ تھٲیزِ تَتھ گاڑِ بٔرِتھ یوت، اَسہِ بیٚیہِ بوٚر۔ تۄہہِ گژھِو پیوٚن وارٕ کارٕ نیرنُے یوت۔ وۄنۍ ما سا ہٮ۪کہٕ بہٕ نیٖرِتھ، تۄہہِ چھو پَیی مےٚ چھُنہٕ آسان اِجازت۔ بوٗٹھ گٔے تیار ویار بوٗٹھ۔ نیر بہٕ کَرَن یہِ تیار، ییٖتِس کالَس بیٚیہِ وَنہٕ بہٕ ہَن یَژھان بیترِ، نیر سا وۄتھ تہٕ ژٕ دَپ أمِس کَر تیٲری۔ تیٲری چھِ سورُے۔ تِم ما آسن پَکان اورٕ تہٕ۔ نیر سا، یِم چھِ شُرۍ سیٖزل نا اورٕ، یِم چھِ اَتھٮ۪ن۔ تِمے آے وۄنۍ، وۄنۍ دَپان کوٗر آے۔ نیر سا، نیر سا۔ کوٗرے ٹھیٖکھٕے؟ آنٹی، صُبحَس پٮ۪ٹھ کَتہِ ٲسٕکھ؟ ہے، اوسُس مےٚ دَپان پَژھٮ۪ن وَژھٮ۪ن سۭتۍ، مےٚ دوٚپ تان والَکھ مےٚ پٔژھۍ زٕ ژور نَکھٕ۔ آنٹی، بہٕ وَنَے کَتھ اَکھ۔ وۄنۍ وَنے۔ وَنے۔ ہے، وۄنۍ کوٗرے۔ دوٚپمَے، وۄنۍ چھُے نہٕ مےٚ ییٚتہِ اوٚبجہِ سوا کٕہٕنۍ، أمِس ٲسۍ تھاوان خیال۔ ہے، کینٛہہ نہ چھُنہٕ کوٗرے، ژےٚ کیٛاہ گوٚوُے؟ مےٚ اوس نہٕ یَتھ پَتہ۔ چھِ ہاوان مٔنٛزۍ وۄزُل۔ واریاہ وۄزُل۔ ہے، ژھۄپہٕ۔ سۄ ٲسٕے موج گرِ، سۄ ٲس دَہَن پَژھٮ۪ن واریاہَن نَکھٕ۔ کَرِ کوٗرے ژھۄپہٕ، سُہ آسہِ بیٚیہِ اللہ تعالیٰ ہَس خۄش تہٕ نین، کَرِ ژھۄپہٕ، کَرِ ژھۄپہٕ۔ دوٚپمَے، یِمَن حظ تھاوَے خیال۔ چلو، یِمَن کیٛازِ تھاوٕ بہٕ خیال؟ کَرِ ژھۄپہٕ، کَرِ ژھۄپہٕ۔ مہرازَس کوٗتاہ ٹایم لَگہِ وۄنۍ؟ کَرِ ژھۄپہٕ، کَرِ ژھۄپہٕ، نیر وۄنۍ تِمو وٮ۪سَن تام۔ بھابھی، سکھراوُن یہِ، بھابھی۔ وَلہٕ حظ، اَدٕ حظ۔ سکھراوُن یہِ، تِم آے۔ یہِ ہاے تہٕ یہِ ہاے چھِ کَران پاپہٕ آلو، دَپان أمِس دَپ ژھۄپہٕ کَر۔ کَر ژھۄپہٕ کَر۔ أمِس کیٛاہ گوٚو خوشی جانَس؟ کِہیٖنۍ نہٕ حظ، کِہیٖنۍ نہٕ۔ أمِس گوٚو نہٕ کِہیٖنۍ۔ ؤتھِو، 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 سکھرِو۔ وۄتھ، وۄتھ۔ بوز مےٚ اکھ کَتھ، بوٗز۔ بوٗٹھ آسہِ مےٚ ژوٗرِ نیوٗمُت۔ یہِ تَتھ مےٚ کھوژان بہٕ 10,000۔ ہے، تۄہہِ کوٚروٕ یہِ کَتھ، بہٕ نَے مانہِ وۄنۍ یورٕ۔ وۄنۍ کیٛاہ حظ وَنہو؟ واتہِ پَنُن دۄہ، وَنہو تَمی دۄہ پَتہٕ کیٛاہ دٔلیٖل گٔے۔ کورِ چھا ٹھیٖکٕے؟ نہ، کورِ چھا ٹھیٖکٕے؟ اَہَن حظ، اَصٕل پٲٹھۍ حظ۔ چیٚیِو حظ تُہۍ چاے وۄنۍ۔ تھوٚوُس تَلہٕ وَلہٕ۔ اَہَن حظ، تِم حظ درٛاے۔ درٛاے سٲری؟ وۄنۍ ٲسۍ تۄہے پرٛاران، تُہٕنٛدسٕے اِنتظارَس حظ۔ تُلِو حظ، چیٚیِو چاے تُہۍ آرام سان۔ مےٚ ہاو 30,000 چھِ برابر، کوٗتاہ چھُ؟ 30,000 رۄپیہِ۔ ہے، یہِ پلیٹ ٲس بٔرِتھ۔ یہِ کٔمِس چھو؟ ییٚمۍ حظ۔ جناب، أسۍ چھِ تٲجِو۔ یا مَجو چُرٲنی پٲٹھۍ۔ کھیٚیِو حظ، کھیٚیِو۔ ہے، کھیٚیِو، کھیٚیِو تُہۍ۔ اَلَے فون۔ گُلزار احمد، ژےٚ ما چھے جنریٹر چھِ پَے؟ ہیلو، السلام علیکم۔ ہے، دَپان بنٛد گٔے پھَٹُن اَکھ سُے اَکھ۔ بہٕ اوسُس ییٚتی اوسُم أکِس خانٛدر۔ تٔمۍ تہِ آے نہٕ سُہ جنریٹر بیٛاکھ اَکھ اَتھ سۭتۍ۔ پٔزی حظ؟ أکہِ 5 مِنٹ لَگن، أکہِ آوُس، آوُس۔ ہاں؟ بہٕ نیرَے۔ فیکٹری پٮ۪ٹھ چھُ گوٚمُت کیٛاہ تامَتھ۔ بہٕ اوسُس نہٕ۔ ہاں؟ تُہۍ زٕ چھِو نا حظ ییٚتھٕے؟ ژےٚ نا بہٕ چھِ تُہۍ زٕ ٹرٛپٕل جُمٕے۔ أمۍ سٕنٛز تہِ۔ یَپٲرۍ حظ، ولی احمد۔ ہے، ہے، جناب۔ ہے، مہربٲنی کٔرِتھ یَتھ ایریا۔ وۄنۍ چھُ یہِ گوٚو وۄنۍ کیٛاہ تامَتھ، یہِ جنریٹر بدلہٕ یہِ موٹر کھوٚت۔ اَلا، یہِ مےٚ جنریٹر نَتی دٮ۪ماغ۔ ولی احمد، دوٚپمَے، بہٕ نیرٕ، فیکٹری پٮ۪ٹھ چھُ گوٚمُت کیٛاہ تام۔ ہے، نیٖرِو حظ تُہۍ۔ مےٚ چھِ حظ چھِ ایمرجنسی نیرٕنۍ۔ شُکریہ، شُکریہ۔ نیر حظ، نیر حظ۔ سورُے چھُ۔ کَڑُن تیٚلہِ مَہرٮ۪ن تہٕ۔ اَہَن سا، ژیر تہِ چھِ گژھان، نہ چھِ حالت خراب۔ دوٗر تہِ چھُنا واتُن۔ تُلِو حظ۔ ہاں۔ تُہۍ مٲنٛز چھِ مےٚ بَنان یورٕ بٔرِتھ پلیٹ، منٛزٕ چھوٚلُس بہٕ تَتھ، منٛزٕ چھوٚلُس بہٕ یورٕ تہِ۔ کَپڑا۔ بٔلۍ کٔر مےٚ مٔنٛزِم یورٕ کی۔ چلو، ہُہ بہٕ تام۔ مےٚ چھُنہٕ تٲجِم، مےٚ چھُو تۄہہِ کینٛہہ۔ ہے، یہِ حظ کھیوٚوُے تٔمی۔ ہے، کیٛاہ ٲخٕر چھُ تٲجِمٕے؟ دَپان یہِ سالَس گژھِ نا گژھُن۔ اگر ناٹہِ پٮ۪ٹھ سَتھ تھٲیِو نا بَتَس پٮ۪ٹھ، اَکھ گوٚژھ کھیوٚن ہایَسٹ۔ اَہَن حظ۔ اگر تُہۍ دِیِو، تُہۍ کھیٚیِو سَتوَے۔ دٮ۪ماغ نہ چھُو کینٛہہ۔ تُہۍ نِمو حظ وۄنۍ کٔڑِو مَہرٮ۪ن ژیر۔ بہٕ کَرٕ یہِ کیٛاہ؟ لُکھ سٲری ؤنِتھ۔ زیادٕ ہاے چھُم چون۔ گُلزار احمد، یِم پیالہٕ تُلِو، یِم تھٲیِو ہُکُن۔ بیٚہِو لُکھ سٲری ؤنِتھ ییٚتہِ۔ گۄڈٕ کوٗتاہ چایہِ وٲلۍ چھِ چایہِ وٲلۍ؟ أمۍ حظ چھِ یِتھَے کٔنۍ روٗدمُت۔ تُل سا ژٕ اَن۔ تُل حظ چاے مۄکلاو ژٕ۔ اَسہِ چھا تیٚلہِ اِجازت نیرنُک؟ نیٖرِو حظ خۄدایَس حوالہٕ۔ گۄڈٕ حظ چھِ خۄدایَس حوالہٕ، پَتہٕ کَرمو تۄہہِ حوالہٕ۔ تُل حظ تیٚلہِ۔ السلام علیکم، بہٕ ہسا چھُس کیٛاہ کران؟ بیٚہہ یِکُن۔ ہے، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ مےٚ تہِ حظ چھُ، مےٚ چھُ چانہِ کھۄتہٕ زیادٕ پھیران أمِس کورِ ہُنٛد۔ ژٕ گژھ نیرِ، پَتہٕ کیٛاہ گژھِ مےٚ؟ تہٕ ژٕ وٕچھ میون حال کیٛاہ آسہِ تیٚلہِ تَمہِ ساتہٕ۔